الله الرحمن الرحيم. الفصل الثاني. عن أبي رزين رضي الله عنه قال: قلت يا رسول الله، أين كان ربنا قبل أن يخلق خلقه؟ قال: كان في عماء، ما تحته هواء وما فوقه هواء، وخلق عرشه على الماء. رواه الترمذي. وقال: قال يزيد بن هارون: العماء أي ليس معه شيء. وعن العباس بن عبد المطلب رضي الله عنه زعم أنه كان جالسا في البطحاء في عصابة، ورسول الله صلى الله عليه وسلم جالس فيهم، فمرت سحابة فنظروا إليها، فقال رسول الله صلى الله عليه وسلم: ما تسمون هذه؟ قالوا: السحاب. قال: والمزن؟ قالوا: والمزن. قال: والعنان؟ قالوا: والعنان. قال: هل تدرون ما بعد ما بين السماء والأرض؟ قالوا: لا ندري. قال: إن بعد ما بينهما إما واحدة وإما اثنتان أو 73 سنة، والسماء التي فوقها كذلك، حتى عد سبع سماوات، ثم فوق السماء السابعة بحر بين أعلاه وأسفله كما بين سماء إلى سماء، ثم فوق ذلك ثمانية أوعال بين أظلافهن ووركهن مثل ما بين سماء إلى سماء، ثم على ظهورهن العرش بين أسفله وأعلاه ما بين سماء إلى سماء، ثم الله فوق ذلك. رواه الترمذي وأبو داود. وعن جبير بن مطعم رضي الله عنه قال: أتى رسول الله صلى الله عليه وسلم أعرابي فقال: جهدت الأنفس وجاع العيال ونهكت الأموال وهلكت الأنعام، فاستسق الله لنا، فإنا نستشفع بك على الله ونستشفع بالله عليك. فقال النبي صلى الله عليه وسلم: سبحان الله، سبحان الله. فما زال يسبح حتى عرف ذلك في وجوه أصحابه، ثم قال: ويحك، إنه لا يستشفع بالله على أحد، شأن الله أعظم من ذلك. ويحك، أتدري ما الله؟ إن عرشه على سماواته لهكذا، وقال بأصابعه مثل القبة عليه، وإنه ليئط به أطيط الرحل بالراكب. رواه أبو داود. باب بدء الخلق وذكر الأنبياء عليهم الصلاة والتسليم۔ یتھ بابس منٛز ٲسۍ أسۍ پران ابتداء تخلیقُک بیان، کہِ ابتداہس منٛز کیٛاہ کوٚر اللہ تعالیٰ ہن پٲدٕ، گۄڈٕ کیٛاہ اوس، اور حضرات انبیاء علیہم الصلوۃ والسلامن ہٕنٛدٮ۪ن مختلف حالاتن ہُنٛد ذکر اور تِہُنٛد تذکرٕ ٲسۍ أسۍ پران۔ چنانچہ امیُک فصل اول مۄکلایو اَسہِ پتھ کُن۔ یہِ چھُ آز فصل ثانی، یتھ منٛز بخاری، مسلم شریف ورٲے دیگر کتب احادیثن ہٕنٛدۍ حدیث پاک چھِ آسان۔ چنانچہ یہِ روایت چھِ ترمذی شریفس منٛز، ابو رزین رضی اللہ عنہ فرماوان، مےٚ کوٚر عرض، یا رسول اللہ، أين كان ربنا قبل أن يخلق خلقه؟ سون پروردگار کتہِ اوس مخلوقات پٲدٕ کرنہٕ برٛونٛہہ؟ اللہ تبارک و تعالیٰ کتہِ اوس مخلوقات پٲدٕ کرنہٕ برٛونٛہہ؟ یہِ کائنات ییٚلہِ تٔمۍ بنوو، امہِ برٛونٛہہ کیٛاہ اوس اللہ تعالیٰ؟ کتہِ اوس؟ قال في عماء۔ نبی علیہ الصلوۃ والسلام فرمو، عما، عماہس منٛز اوس۔ عما کیٛاہ گوٚو؟ عما معنی گوٚو اوٚبُر۔ زٲوِلِس اوٚبرَس تہِ وَنان عما اور موٚٹِس اوٚبرَس تہِ کیٛاہ وَنان؟ ہلکہٕ اوٚبُر یا سُہ گہرا اوٚبُر چھُنہ آسان کُنہِ ساتہٕ، گہرے بادل، تٔتھۍ منٛز اوس۔ اوٚبُر ہیٚکہِ نہٕ ہوا ورٲے ٲسِتھ کِہیٖنۍ۔ یہِ کیٛاہ اوس؟ برونٛہہ کُن ووٚنُن، ما تحتہ ہواء وما فوقہ ہواء۔ نہ اوس تٔمِس تٔلۍ کِنۍ ہوا تہٕ نہ اوس پیٚٹھۍ کِنۍ ہوا۔ تیٚلہِ کیٛاہ کُس اوٚبرا اوس؟ یِتھ کٔنۍ اللہ تبارک و تعالیٰ سُنٛد ذاتس متعلق کینٛہہ وَنُن ناممکن چھُ، یِتھَے کٔنۍ فرماوان شارحیٖن یَتھ اماہس متعلق کینٛہہ وضاحت کرٕنۍ تہِ چھِ تِتھَے کٔنۍ ناممکن۔ قيل هو أمر لا يدركه عقول بني آدم ولا يبلغ كنهه الوصف۔ شارحیٖن فرماوان، یہِ چھُ سُہ معاملہٕ کہِ اِنسانَن ہٕنٛز عقل ہیٚکن نہٕ اَتھ ادراک کٔرِتھ، سمجھِتھ کِہیٖنۍ، اور نہ ہیٚکن کانٛہہ صفت، کانٛہہ وصف ہیٚکہِ نہٕ اَتھ اوٚتانۍ وٲتِتھ کِہیٖنۍ، کانٛہہ صفت ہیٚکو نہٕ اَمِچ بیان کٔرِتھ کِہیٖنۍ۔ برونٛہہ کُن وَنان، پیٚٹھۍ کِنۍ تہِ اوس نہٕ ہوا کِہیٖنۍ۔ اصل چھُ کٲنٛسہِ ما گژھِ وہم، ییٚلہِ ہوا وَنو، یہِ اوٚبُر وَنو، سُہ اوس اوٚبرَس منٛز، اگر اوٚبُر نِمو پنٛنِس معنیَس منٛز، اَمیُک اصلی معنی اگر نِمو اوٚبُر، تہٕ اَمہِ سۭتۍ گژھِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ اَکھ جاے طے۔ گژھِ نا؟ اس لیے آیہِ نفی کرنہٕ، ہوا اوسُے نہٕ، اس لیے سُہ جاے تہِ ہیٚکہِ نہٕ طے گٔژھِتھ۔ کیٛازِ؟ اوٚبُر ہیٚکہِ نہٕ ہوا ورٲے ٲسِتھ۔ ییٚلہِ ہوہٕچ نفی گٔے، اَمیُک معنی گوٚو سُہ چھُنہٕ تیٚلہِ سون اوٚبُر۔ خبر آیا کَتھ سمجھ؟ اَمہِ سۭتۍ گژھِ ہا مکان جہت طے پروردگار سٕنٛدِ خٲطرٕ، ییٚلہِ کہِ اللہ تبارک و تعالیٰ جہتو نِش چھُ پاک تہٕ بہرحال، وخلق عرشه على الماء، تٔمۍ پروردگارن کوٚر پنُن عرش پٲدٕ آبس۔ یہِ چھِ ترمذی شریفس منٛز روایت۔ امام ترمذی فرمان، اکھ راوی چھِ یزید ابن ہارون، تِم چھِ ونان الاما، یُس یہِ آو وننہٕ کہِ اللہ تعالیٰ اوس اما أتھۍ منٛز، أي ليس معه شيء، تٔمِس سۭتۍ اوس نہٕ کٕہٕنۍ چیٖز۔ یہِ چھَنہٕ کانٛہہ تفسیٖرٕے۔ سوالٕے چھُ تخلیٖق مخلوٗقاتن ہٕنٛدِ پٲدٕ کرنہٕ برٛونٛہہ کتہِ اوس؟ تہٕ یہِ سائلس پَیی چھِ مخلوٗق، معنی سُہ چھُ وَنٲنی مخلوٗقات پٲدٕ کرنہٕ برٛونٛہہ کتہِ اوس؟ جوابس ییٚلہِ وَنو سُہ چھُ اما معنی گوٚو تَمہِ ساتہٕ اوس نہٕ کِہیٖنۍ۔ تہٕ یہِ پَیی چھِ۔ خبر آو نہٕ سمجھ؟ یعنی یہِ چھَنہٕ کانٛہہ تفسیٖر۔ یہِ چھُ وی سوال۔ سوال چھُ مخلوٗق پٲدٕ کرنہٕ برٛونٛہہ کتہِ اوس؟ راوی چھُ وَنان تَمہِ ساتہٕ اوس نہٕ کِہیٖنۍ۔ بہرحال، اس لیے وَنان علماء کہِ اَمِچ وضاحت ہٮ۪کو نہٕ کٔرِتھ۔ علماء چھُ لیوٚکھمُت، خۄداے سٕنٛدٮ۪ن صفاتن متعلق پزِ غور کرُن، ذاتس متعلق پزِ نہٕ غور کرُن۔ کیٛازِ ییٚمۍ تہِ ذاتس متعلق غور کوٚر زیادٕ، سُہ گژھِ گُمراہ۔ اللہ تعالیٰ سٕنٛدٮ۪ن تخلیٖقاتن منٛز کوٚر غور، تَمہِ سۭتۍ چھِ خۄداے سٕنٛز عظمت، قۄدرت یِوان سمجھ۔ خۄداے سٕنٛدِس ذاتس متعلق یُس تہِ کانٛہہ سمجھ، او گُمراہ۔ دور بینان بارگاہ اوست، غیر ازیں پی نبرده‌اند که هست۔ بارگاہ الست کے بہت اندر تک جانے والے، اس کے سوا کچھ نہ بتا سکے کہ وہ ہے۔ خبر آو کتھ؟ یعنی یِمو اتھ معاملس منٛز انتہٲیی بۄن تانۍ ؤتھۍ علماء، بُزرگ، اولیاء کرام، لاسٹس چھُ تِہُنٛد فٲصلہٕ، اتہِ چھُ سمجھ یِوان خۄداے چھُ، مگر چھُ کیُتھ یہ کوئی نہیں کہہ سکتا۔ نبی علیہ السلام فرمو، یُتھُے اَمیُک، بلکہِ پوٚر تہِ اَسہِ باب الوسوسہس منٛز، یُتھُے اَمیُک یہِ ترٛایہِ شیطان، دَپہِ، "اما یہِ زٔمیٖن کٔمۍ بنوو؟" تُہۍ دٔپِس، "خۄداین۔" "آسمان کٔمۍ بنوو؟" وارٕ وارٕ، وارٕ وارٕ واتہِ سُہ تیٚلہِ لاسٹَس، خۄداے کٔمۍ بنوو؟ اما تَمہِ برٛونٛہہ کیٛاہ اوس؟ اما سُہ اوس نہٕ تیٚلہِ کُنُے، سُہ کِتھ کٔنۍ اوس؟ تَمہِ ساتہٕ کیٛاہ آسہِ؟ یہ وہ سوال ہیں جو ہمارے ادراک سے باہر۔ نہ ہر جائے مرکب تواں تاختن، کہ جاہا سپر باید انداختن۔ ہر جگہ سواری دوڑا نہیں سکتے، بہت سی جگہ اپنے ہتھیار ڈال دینے پڑتے ہیں۔ چھُنا؟ انسانس آو واریاہ کم علم دِنہٕ، اللہ تعالیٰ پانے فرمان، "وما اوتیتم من العلم الا قلیلا"، تۄہہِ آو علم دِنہٕ واریاہ کم۔ واریاہ۔ یہِ ساینسی تحقیٖقات یَتھ پٮ۪ٹھ دُنیاہَس ناز چھُ وٕنکٮ۪ن، یہِ چھُ وَنان پروردگار، یہِ کیٛاہ چھُ؟ بہت کم علم دیا گیا ہے۔ اس لیے کِتھ کٔنۍ ہٮ۪کو خۄداے سٕنٛز قۄدرتس متعلق، خۄداے سٕنٛدِس ذاتس متعلق کیٛاہ ہٮ۪کو ؤنِتھ؟ مشہوٗر مقولہ چھُ، "تفکروا فی آلاء اللہ ولا تفکروا فی ذات اللہ۔" خۄداے سٕنٛدٮ۪ن نعمتن، تہنٛدٮ۪ن دُنیہکٮ۪ن چیٖزن منٛز کٔرِو غور، مگر خۄداے سٕنٛدِس ذاتس متعلق مہٕ کٔرِو غور۔ ییٚمہِ ساتہٕ تہِ اُکُن غور نی، زٲنۍزیو، یہِ چھِ شیطان سٕنٛز کٲم، وہاں کوئی پہنچ نہیں سکتا۔ بہرحال، اَتہِ کیٛاہ درٛاو تیٚلہِ حٲصِل حدیث پاکُک؟ پروردگار اوس مخلوق پٲدٕ کرنہٕ برٛونٛہہ کَتھ منٛز؟ عمیٰ۔ عمیٰ ووٚن مےٚ لفظی معنی اوٚبُر، مگر حقیٖقی معنی چھُنہٕ اوٚبُر مُراد۔ پھر کیا ہے؟ واللہ اعلم۔ دوٚیِم رِوایت عباس ابن عبد المطلب رضی اللہ عنہ کرن نقل، زعم، تِم کرن نقل، انہ کان جالسا فی البطحاء۔ تِم ٲسۍ بطحاء مکہس منٛز بِہِتھ، مکہ چہِ وادی منٛز، اسلام اننہٕ برٛونٛہہ۔ نبی علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ ہجرت کرنہٕ برٛونٛہہ ٲسۍ کتہِ؟ یہِ چھِ ابتدائے نبوتٕچ کتھ۔ بِہِتھ چھِ حضرت عباس فی عصابۃ، أکِس جماعتس منٛز، کفار مکہ ہٕنٛز اکھ جماعت تہِ چھِ أتھی بِہِتھ۔ یِمن منٛز چھِ حضرت عباس رضی اللہ تعالیٰ عنہ تہِ بِہِتھ۔ نبی علیہ السلام ہٕنٛدۍ چچہِ باب، یِمو پتہٕ واریاہ کٲلۍ اوٚن ایمان۔ ہجرت کٔرِتھ تہِ اوٚن نہٕ یِمو سۭتی نبی علیہ السلامن ہٕنٛدِ ہجرت پتہٕ سۭتی ایمان کینٛہہ، یِمو اوٚن تقریباً ٲٹھمہِ ہجری منٛز ایمان۔ یِم فرمان، بہٕ چھُس اَکہِ دۄہ مکہ مکرمس منٛز، بطحاء مکہس منٛز بِہِتھ، اکھ جماعت چھِ کٲفرن ہٕنٛز۔ ورسول اللہ صلی اللہ علیہ وسلم جالس فیہم۔ نبی علیہ الصلوۃ والسلام تہِ چھِ یِمنٕے منٛز بِہِتھ تشریف تھاوان۔ یِم چھِ کَتھٕ کران دُنیہٕچ، کِتھ کٔنۍ لٔج کُنہِ جایہِ بیٖٹھ کانٛہہ پٮ۪نٛڈا، یہِ اَپٲرۍ پَتہٕ پَکان کران تِمنٕے پٮ۪ٹھ تبصرٕ، چھُنہ؟ گُزریو مولوی صٲب تہٕ آسان أمۍ سُنٛد پٔتِم سورُے کینٛہہ دۄہراوان، أمۍ کیٛاہ کوٚر۔ گُزرے کانٛہہ زٔنۍ تہٕ أمۍ سٕے مُتعلق سٲری تبصرٕ کیٛاہ چھُ، کِتھ کٔنۍ تفصیٖلات، یہِ چھِ اِنسانَن ہٕنٛز کٲم یِتھَے کٔنۍ۔ وقت برباد کرن والٮ۪ن چھُ أتھۍ لگان مزٕ۔ بہرحال، نبی علیہ الصلوۃ والسلام ییٚلہِ وٕچھ، یِم چھِ کران یِمن فضوٗل کتھٕ دُنیٲوی، یِمن سفلیاتن متعلق چھِ یِم کتھٕ کران۔ فمر سحابۃ، پٮ۪ٹھۍ کِنۍ درٛاو اوٚبُر لنگا اکھ، اوٚبُر چھُ پکان پٮ۪ٹھۍ کِنۍ۔ فنظروا الیہا، ساروی وٕچھ اوٚبرس کُن پٮ۪ٹھ۔ فقال رسول اللہ صلی اللہ علیہ وسلم، ما تسمون هذه؟ نبی علیہ السلام ووٚن، یتھ کیٛاہ چھِو تُہۍ ونان؟ قالوا السحاب۔ عرض کوٚر، أسۍ حض ونان اتھ کیٛاہ؟ سحاب۔ سحاب معنی گوٚو اوٚبُر۔ قال والمزنة؟ دوٚپُن، مُزنہٕ تہِ چھِو سا ونان؟ قالوا والمزنة۔ دوٚپُن، اہن حض، أسۍ چھِ کیٛاہ ونان؟ قال والعنان؟ عنان تہِ چھِو سا ونان؟ قالوا والعنان۔ مُزنہٕ تہِ چھُ قرآن پاکس منٛز، سحاب تہِ چھُ۔ والسحاب المسخر بين السماء والأرض۔ اور مُزنہٕ چھُ، أأنتم أنزلتموه من المزن أم نحن المنزلون۔ یہِ روٗد چھُوا اَمہِ منٛز، اوٚبرٕ منٛز تُہۍ ترٛاوان کِنہٕ؟ عنانُک لفظ چھُنہٕ مےٚ ذہنَس منٛز کینٛہہ۔ تقریباً چھُنہٕ یہِ کینٛہہ، اللہ اعلم۔ یعنی قرآن پاکس منٛز۔ تو عنان تہِ چھِو حض ونان؟ قالوا والعنان، دوٚپُس، اہن حض، أسۍ چھِ عنان۔ قال هل تدرون ما بعد ما بين السماء والأرض؟ نبی علیہ الصلوۃ والسلام فرموو، تۄہہِ چھُوا پَے زٔمیٖنَس تہٕ آسمانَس درمیان کیٛاہ دوٗرِیَر چھُ؟ یِمَن دۄن کوٗتاہ دوٗرِیَر چھُ؟ قالوا لا ندري۔ تِمو کوٚر ساروی عرض، نہ حض، اَسہِ چھَنہٕ پَے۔ قال إن بعد ما بينهما إما واحدة وإما اثنتان أو ثلاث وسبعون سنة۔ فرمووُکھ، زٔمیٖن آسمانُک دوٗرِیَر چھُ 71، 72 یا 73 ؤرِین ہِنٛدۍ مسافت۔ کوٗتاہ؟ یہِ چھُ شاید مےٚ تِمن روٗد نہٕ یاد کِنہٕ 71 ؤری ووٚنکھا کِنہٕ 72 کِنہٕ۔ اگر یی ووٚن نبی علیہ الصلوۃ والسلامو، یاد تھٲیِو، تیٚلہِ چھُ مُراد مخصوٗص عدد چھُنہٕ مُراد 71، 72، 73 کینٛہہ، بلکہِ کثرت۔ کیٛاہ؟ بار بار ووٚن، یہِ عدد ؤنِتھ چھِ آسان عربی پٲٹھۍ کثرت مُراد۔ ورنہ پٔتۍ کِنۍ پوٚر اَسہِ رِوایتَن منٛز زٔمیٖنَس تہٕ آسمانَس درمیان چھُ 500 ؤرِیَن ہِنٛز مسافت۔ یعنی گُرۍ سوار اگر پٔکۍ، تٔمِس لَگن کٔژ ؤری؟ مُمکِن چھُ ییٚتٮ۪ن تہِ ما آسہِ نبی علیہ الصلوۃ والسلام تی فرمومُت، راویَس ییٚلہِ شک گوٚو، مُمکِن چھُ آسان سٲرسٕے منٛز تیٚلہِ کیٛاہ روٗدمُت؟ شک۔ علامہ طیبی رحمۃ اللہ علیہ یِم اکھ شارح چھِ آمٕتۍ، فرمان، "والمراد بالسبعون فی الحدیث التکثیر لا التحدید۔" مراد چھُ حدیث پاکس منٛز کثرت، نہ کہ کم متعین۔ لما ورد من ان ما بین السماء والارض وبین کل سماء وسماء مسیرۃ 500 عام۔ کیازِ حدیث پاکن منٛز چھُ یپٲرۍ آمُت کہِ زٔمیٖنس آسمانن تہٕ درمیان اور دۄن آسمانن، ہر دۄن آسمانن درمیان چھِ پانہٕ ؤنۍ فٲصلہٕ کوٗتاہ؟ 500 ؤری۔ پر اگر ییٚتٮ۪ن کثرت نِمو مراد، تیٚلہِ گژھِ نہٕ اشکال۔ اور یا نِمو یہِ کہِ راویَس چھُ اَتھ منٛز شکٕے۔ بہرحال، ییٖژ چھِ مسافت کوٗتاہ زٔمیٖن پٮ۪ٹھ اَتھ۔ نبی علیہ السلامو فرموو، ییٖژاہ مسافت چھِ۔ پتہٕ فرمووُکھ، "والسماء التي فوقها كذلك۔" گۄڈٕنِکِس آسمانَس پٮ۪ٹھ یُس بیٛاکھ آسمان، تَتھ تہِ چھِ ییٖژاہ مسافت۔ وۄنۍ اگر أسۍ نِمو، مشہوٗر چھُ ہُہ 500 ؤری، زٔمیٖن پٮ۪ٹھ آسمانَس تام گٔے 500 ؤری، تَتہِ پٮ۪ٹھ دوٚیمِس آسمانَس تام گٔے نا 500۔ حتى عد سبع سماوات، گٔنٛزرٲیِکھ یِتھَے کٔنۍ کٔژ آسمان؟ دوٚیمِس آسمانَس تام کٔژ ہَتھ ؤری گٔے؟ 1000۔ ترٛیٚیمِس تام، ژوٗرمِس تام، پوٗنٛژمِس تام، شیٚیمِس تام، سٔتمِس آسمانَس تام۔ 3500 ؤری لَگن کٔمِس؟ گُرۍ سوارَس کوٚت؟ ثم فوق السماء السابعة بحر۔ سٔتمِس آسمانَس پٮ۪ٹھ چھُ اکھ سمندر۔ کیٛاہ چھُ؟ سمندر۔ بین اعلاه و اسفله کما بین سماء الی سماء۔ اَمہِ کِس، اَتھ سمندر کہِ بٔنمہِ ژٔکہِ پٮ۪ٹھ ہیٚرمِس تام، گہرایی پٮ۪ٹھ، مطلب سطح آبَس تام چھِ تیوٗتاہ، یوٗتاہ کہِ آسمان پٮ۪ٹھ دۄن آسمانَن، دوٚیمِس آسمانَس۔ یوٗت ژوٚن چھُ یہِ سمندر۔ کٔژ گٔے؟ 4000۔ ہے، چھُ یِتُے کال گژھان مٔشِتھ۔ کٔژ گٔے؟ 4000۔ ثم فوق ذلك ثمانية أوعال۔ اتھ سمندرس پٮ۪ٹھ کنۍ چھِ ستھ ژھاوٕلۍ۔ کٔژ؟ یعنی یِم چھِ ستھ فرشتہٕ ژھاوٕلۍ شکلہِ منٛز۔ کتھ شکلہِ منٛز؟ یِتھ کٔنۍ ژھاوُل آسان نٔمِتھ، تِتھے کٔنۍ چھِ یِم ٲٹھ فرشتہٕ ژھاوٕلۍ شکلہِ منٛز۔ بین اظلافہن و ورقہن مثل ما بین سماء الی سماء۔ یِہنٛدیو نیٚچو پٮ۪ٹھ کمرس تام چھِ تیوٗت فٲصلہٕ، یوٗتاہ اَکہِ آسمان پٮ۪ٹھ بیٚیِس آسمانس تام چھُ۔ یِہنٛدیو نیٚچو پٮ۪ٹھ، ہاں، یوٗتاہ کٔژ گٔے؟ ثم علی ظہورہن العرش۔ یِمنٕے ٲٹھن فرشتن ہٕنٛدٮ۪ن شانن پٮ۪ٹھ چھُ عرش۔ بین اسفلہ و اعلاہ ما بین سماء الی سماء۔ عرشہِ کہِ بٔنمہِ پٮ۪ٹھ اینڈس تام چھِ تیوٗتاہ فٲصلہٕ، یوٗتاہ أکۍ آسمان پٮ۪ٹھ بیٚیِس آسمانس تام چھُ فٲصلہٕ۔ یعنی عرش چھُ یوٗتاہ بوٚڑ۔ کٔژ گٔے؟ 5000 ؤری لگن کٔمِس؟ گُرۍ سوار۔ ثم اللہ فوق ذلك، پھر اللہ اس سب کے اوپر ہے۔ مولا علی قاری فرمان، ای حکما و عظمتا و استیلاء، یعنی عظمت اعتبار، تہنٛدِ حکم اعتبار اور غلبہٕ اعتبار چھِ تُہۍ یِمن سارنٕے پٮ۪ٹھ غالب۔ جہت اور ہُہ چھُنہٕ مکان تیٚلہِ تہِ طے کرُن صحیح۔ یہ ہے اللہ کی عظمت۔ نبی علیہ الصلوۃ والسلام یُتھُے یہِ وُچھ، یِم چھِ کَتھ منٛز لٔگِتھ؟ اصل اوس نبی علیہ الصلوۃ والسلامن پروردگار سٕنٛز عظمت اور اللہ تبارک و تعالیٰ سٕنٛز بزرگی بجر تہٕ تھزر یِمن برونٛہہ کَنہِ پیش کرُن۔ عوام چھِ چوٗنٛکہِ أتھۍ اندازس منٛز سمجھان، اس لیے کوٚر نبی علیہ الصلوۃ والسلام أتھۍ کہِ کمن بُتن چھِو تُہۍ پوٗجا کران، عبادت کرنے کے لائق اگر کوئی ہے تو وہی اللہ۔ یِہنٛدسٕے اندازس منٛز، تمثیلس منٛز، مثال ہٕنٛدِس اندازس منٛز سمجھٲیِکھ یِم خداے سٕنٛز بُزرگی اور برتری۔ سمجھ؟ آ، مقصود چھُ خداے سٕنٛز بزرگی اور عظمت بیان کرٕنۍ کہ اللہ کی شان کتنی عظیم ہے۔ اس لیے یِمن بُتن تُہۍ پوٗجا چھِو کران، تِم چھِنہٕ عبادتس لایق۔ نبی علیہ الصلوۃ والسلامن باسیو، وٕنکٮ۪ن چھُ موقعہٕ یِمن خداے سُنٛد تعارف کرناونُک، اس لیے آپ نے اس موقع پر بادل وغیرہ کی شکل دیکھ کر ان کے سامنے اللہ تعالیٰ کا تعارف اس انداز سے کیا۔ بیٛاکھ روایت چھِ جبیر ابن مطعم رضی اللہ عنہ فرماوان، أتى رسول الله صلى الله عليه وسلم أعرابي، اکھ دیہاتی آو حضرت نبی اکرم صلی اللہ علیہ وسلم ہٕنٛدِس خدمتس۔ صحابہ صٲب چھِ بِہِتھ، مجلس چھِ لٔگِتھ، دیہاتی اکھ آو سیوٚد سادٕ۔ فقال، أمۍ کوٚر عرض، جهدت الأنفس، جانیں مشقت میں پڑ گئی۔ وجاع العيال، عیال بھوکا ہو گیا۔ ونهكت الأموال، مال برباد ہو گئے۔ وهلكت الأنعام، اور چوپائے ہلاک ہو گئے۔ قحط سالی سۭتۍ، کَمہِ سۭتۍ؟ زبردست قحط سالی حض ٲس، یا رسول اللہ صلی اللہ علیہ وسلم۔ زُو تہِ مۄکلے، عیال تہِ ہیوٚتُن ختم گژھُن، مال ہیوٚتُن برباد گژھُن اور مویشی تہِ ہیٚتِن ہلاک گژھٕنۍ۔ مقصود چھُ یِمن دعا کرناوُن نبی علیہ الصلوۃ والسلام، مگر یِمو کوٚر تھوڑا اکھ جملہٕ عجیٖب استعمال۔ فاستسق الله لنا، عرض کوٚرُکھ سانہِ خٲطرٕ مٔنٛگتو خدایس روٗد۔ کیٛاہ مٔنٛگتو؟ فاستسق الله لنا، خدایس مٔنٛگتو سانہِ خٲطرٕ۔ ٹھیٖک۔ اَمہِ پتہٕ ووٚنُکھ، فإنا نستشفع بك على الله۔ أسۍ چھِ تُہۍ سفٲرشی بناوان خدایس نِش۔ أسۍ چھِ بنان تُہۍ، یعنی تُہۍ چھِو، أسۍ چھِو تۄہہِ وکیٖل بناوان اللہ تبارک و تعالیٰ ہس نِش، پروردگارس کٔرِو تُہۍ دعا، اَسہِ کٔرۍتو کیٛاہ؟ روٗدٕ خٲطرٕ دعا۔ یہِ تہِ چھُ ٹھیٖک، اَتھ چھُنہٕ پرواے۔ دوٚیِم جملہٕ کوٚر یِمو، ونستشفع بالله عليك۔ أسۍ چھِ خداے بناوان سفٲرشی تۄہہِ نِش۔ کیٛاہ بناوان؟ خداے بناوان۔ یہِ اوس مغلوب الحال، یِمن اوس زبردست اَمہِ ساتہٕ سُہ بدنہٕ، بیٚیہِ اوس دیہٲتۍ۔ تُہۍ بناوان أسۍ سفٲرشی خدایس نِش اور خدایس چھِ بناوان سفٲرشی۔ فقال النبي صلى الله عليه وسلم، سبحان الله، سبحان الله۔ نبی علیہ الصلوۃ والسلام فرموو کیٛاہ؟ سبحان اللہ، اللہ تعالیٰ چھُ پاک، خداے چھُ پاک۔ فما زال يسبح، برابر روٗدۍ سبحان اللہ، سبحان اللہ پران، حتى عرف ذلك في وجوه أصحابه، حتیٰ کہ اگر تغیر گوٚو، رُخ بدلیو، رنگ بدلیو حضرات صاحب صٲبن ہُنٛد، تِمن گوٚو انداز نبی علیہ الصلوۃ والسلامن کۭژاہ ناراضگی سپدے امہِ سۭتۍ۔ کانٛہہ ونہِ ہا خداے سٕنٛدِس شانس منٛز الٹہٕ کتھ، نبی علیہ الصلوۃ والسلامن اوس ہمیشہِ کیٛاہ گژھان؟ پیغمبرن ہٕنٛز کٲمٕے چھِ آسان، وربك فكبر، اپنے رب کی بڑائی بیان کیجیے، کبریائی بیان کیجیے۔ ییٚلہِ پیغمبرن برونٛٹھ کنہِ گژھِ کتھ یہِ خداے سٕنٛدِس عظمتس اور خداے سٕنٛدِ برتری خلاف، پیغمبرن چھُ یہِ واریاہ کیٛاہ گژھان؟ واریاہ مُشکل۔ سخت ناراض گٔے نبی علیہ الصلوۃ والسلام۔ صاحب صٲبن ہٕنٛدٮ۪ن چہرن پٮ۪ٹھ تہِ گٔے اَمِکۍ آثار نٔنۍ کہِ تِمن تہِ باسیو نبی علیہ الصلوۃ والسلامن ہٕنٛز ناراضگی کۭژاہ سخت۔ واریاہ مولوی چھِ واز تَمہِ آیہِ پَران کہِ نعوذ باللہ، یہِ خۄداے چھُ پھٔٹیٖچرا ہیوٗ سَمجھمُت۔ نہ اللہ تعالیٰ سٕنٛدِ عظمتُک کانٛہہ خیال۔ پَتہٕ گوٚو دستگیٖر صٲبَن، تٔمۍ خۄدایَن اوس روح قبض کوٚرمُت تہٕ سُہ گوٚو ژھٕنٕنۍ تِم سٲری روٗٹھۍ، دوٚپُن، ہے، نیر سا، یِم گٔے سٲری ترٛاوٕنۍ کینٛہہ۔ یعنی جیسے اللہ تعالیٰ کے حکم کی اور اس کے، مطلب، اس کے جان قبض کرنے کی اور اس نے حکم دیا فرشتوں کا، اَتھ چھَنہٕ زَن کانٛہہ اہمیتٕے، کانٛہہ وقار۔ دوستانِ خدا ہٕنٛز، اولیاء کرامن ہٕنٛز تَمہِ آیہِ شان بیان کرٕنۍ کہِ ییٚمہِ سۭتۍ سیوٚدُے اللہ تعالیٰ سٕنٛدِس عظمتس کیٛاہ گژھِ؟ انکار گژھِ نتیٖجس۔ یہِ چھُ زبردست سخت موضوع، خطرناک۔ نبی علیہ الصلوۃ والسلام چھُ مسلسل تسبیح کران، سبحان اللہ، یہِ کیٛاہ ووٚن؟ ثم قال ويحك، پتہٕ فرموو، تۄہہِ پیوٚو یو تاوان۔ اَمیُک سیوٚد ترجمہٕ گژھِ کیٛاہ؟ افسوس تُجھ پر، ويحك، تاوان پیوٚو یا، إنه لا يستشفع بالله على أحد۔ اللہ تعالیٰ ہٮ۪کو نہٕ کٲنٛسہِ خٲطرٕ سفٲرشی بنٲوِتھ۔ ژےٚ کیٛاہ ووٚنمُت؟ خۄداے چھِ أسۍ بناوان تۄہہِ نِش سفٲرشی۔ اللہ تعالیٰ کو کسی پر سفارشی نہیں بنا سکتے۔ شان الله أعظم من ذلك۔ اللہ تعالیٰ سٕنٛز شان چھِ اَمہِ کھۄتہٕ واریاہ تھٔز۔ یہِ حرکت ہٮ۪کو نہٕ کٔرِتھ۔ ويحك، پیوٚو یا تاوان، بوز، أتدري ما الله، ژےٚ چھےٚ پَے پروردگار کیٛاہ چھُ؟ إن عرشه على سماواته لهكذا۔ تٔمۍ سُنٛد عرش چھُ تُہنٛدٮ۪ن آسمانن پٮ۪ٹھ یِتھ کٔنۍ۔ وقال بأصابعه مثل القبة۔ انگشتانِ مبارکو سۭتۍ کوٚرُکھ اشارٕ یِتھ کٔنۍ قُبہٕ، کیٛاہ؟ گُمبد چھُنہ آسان؟ یِتھَے کٔنۍ چھُ رۄبہٕ سُنٛد عرش کَمَن پٮ۪ٹھ؟ آسمانَن پٮ۪ٹھ۔ یِتھ کٔنۍ کیٛاہ چھُ آسان؟ گُمبد چھُ آسان۔ اور اللہ تبارک و تعالیٰ سٕنٛز عظمت اور برتری چھِ ییٖژاہ، وإنه ليئط به أطيط الرحل بالراكب۔ اور سُہ عرش تہِ چھُ رۄبہٕ سٕنٛدِ سۭتۍ چِر چِر کران، آواز چھِ تَتھ تہِ نیران، یِتھ کٔنۍ بھاری بھرکم سوار سۭتۍ تَتھ کجاوہَس چھُ گژھان۔ وَنیومو سُہ بناوُن أسۍ اوٗنٹَس پٮ۪ٹھ سُہ کیٛاہ؟ اَکھ کمرہ ہیوٗ، یَتھ پٮ۪ٹھ سوار اوس بیٚہوان۔ اگر سوار آسہِ بھاری بھرکم تو نتی کٕکراے چھَنہ وَسان۔ یوٗت عظیٖم چھُ عرش، اللہ تعالیٰ سٕنٛدِ سۭتۍ چھِ تَتھ تہِ کیٛاہ گژھان؟ مقصود چھُ ییٚتٮ۪ن تی کہ أنه يعجز العرش من عظمته وحمل أحكامه۔ اللہ تبارک و تعالیٰ سُنٛد عرش تہِ چھُ خداے سٕنٛدِ عظمت نِش عاجز، خداے سٕنٛدۍ احکام برداشت کرنس نِش چھُ سُہ تہِ کیٛاہ ونان، یہِ تٔمِس تہِ کیٛاہ گویا کٔر کٔر گژھان۔ ژٕ چھُکھا تٔمِس پروردگارس متعلق ونان کہ أسۍ چھِ سُہ بناوان سفٲرِش؟ تٔمِس یہِ برونٛہہ کنہِ آسہِ، سُہ وَنہِ، یا شیخ سید عبدالقادر شيئا لله۔ اے شیخ عبدالقادر جیلانی، وسیٖلہٕ اوٚنمَے خۄداے کینٛہہ دِتم۔ ہیٚکیٛاہ ؤنِتھ؟ ہٮ۪کوا سوٗنٛچِتھ تہِ کانٛہہ وَنہِ مُسلمان یہِ کیٛاہ؟ یا شیخ سید عبدالقادر جیلانی شيئا لله۔ کٲشِرٮ۪ن چھُنہٕ تَگان وَنُے وۄنۍ شنیوا۔ ہاں، یا شیخ سید عبدالقادر شيئا لله۔ اے شیخ عبدالقادر جیلانی، نعوذ باللہ من ذالک، وسیٖلہٕ اوٚنمَے خۄداے شيئا لله، خۄداے سٕنٛدِ پاسہٕ تُہنٛدِ وسیٖلہٕ دِتہٕ کینٛہہ۔ تہٕ یہِ گوٚو کیٛاہ؟ اگر نبی علیہ الصلوۃ والسلام یہِ بوزِ ہن تہٕ یِتھَے کٔنۍ، یِتھ کٔنۍ أمِس دیہاتِس کیٛاہ کٔر؟ ڈانٛٹھ کٔرٕکھ یِتھَے کٔنۍ، فرمایہِ ہن تِم تَتھ پٮ۪ٹھ۔ یہِ چھُنہٕ کانٛہہ طریٖقہ کہِ خۄداے سٕنٛز عظمت کرو یِتھ کٔنۍ کم اور سُے بناوہون سفٲرشی۔ اوس طریٖقہٕ یہِ کہِ أسۍ دَپہو، خۄدایا، وسیٖلہٕ اوٚنُے حضرت دستگیٖر صٲب پیٖرانہِ پیٖر تُہنٛدے پاس کردہ اَسہِ پٮ۪ٹھ کیٛاہ رحم۔ اُلٹہٕ بیٚہہِ بنٛدٕ وَننہِ کہِ وسیٖلہٕ اوٚنُے، ہاں، دستگیٖر صٲبسٕے اَنہون وسیٖلہٕ کُس؟ پروردگار، پروردگار، دستگیٖر صٲب، خۄدایہِ اوٚنُے وسیٖلہٕ کینٛہہ دِتھ۔ یہِ چھُ حقیٖقت۔ قرآن پاکس منٛز چھُ سورہ نوحس منٛز اللہ تعالیٰ فرمان، ما لكم لا ترجون لله وقارا۔ تم کو کیا ہو گیا کہ تم اللہ کی عظمت کے معتقد نہیں ہو؟ تۄہہِ چھُنہٕ خۄداے سٕنٛدِ عظمتُک کانٛہہ احساسٕے گویا پننہِ جایہِ۔ تَمیُک چھُنہٕ کانٛہہ تۄہہِ خیال تہِ گژھان کینٛہہ۔ اَمہِ قٕسمٕکۍ تہِ فضوٗل اور بکواس قٕسمٕکۍ جملہٕ وَنان۔ یہِ چھُ ویسے بکثرت لُکَن عادت، واز خانَن واریاہَن اَمہِ آیہِ بَناوان پننٮ۪ن ممدوحن، پننٮ۪ن، مطلب، یِمن تِم مانان زبردست، تِہنٛز عظمت چھِ تِمن تیٚلے یِوان سمجھ، ییٚلہِ تِم خۄداے سٕنٛدۍ قوانیٖن کیٛاہ کرن؟ پھٕٹراون، اللہ تعالیٰ سٕنٛدٮ۪ن احکامن اورٕ یورٕ کرن، تِمن چھُ باسان تیٚلے واقعی چھِ أمِس کمالت منٛز۔ اللہ تبارک و تعالیٰ چھُ کٲنٛسہِ دوستہٕ سٕنٛدِس اَتھس پٮ۪ٹھ کرامتُک اظہار کران، سُہ چھُ آسان براہ راست تہِ کٲم کٔمۍ سٕنٛز؟ اللہ تعالیٰ۔ یاد تھٲیِو، معجزٕ ٲسۍتن یا کرامت ٲسۍتن، یہِ کٕہٕنٛز کٲم؟ پیغمبر چھُنہٕ پننہِ اختیار ہٮ۪کان معجزٕ ہٲوِتھ۔ ولی خداے کتہِ آیہِ پننہِ اختیار کرامت؟ نوح علیہ الصلوۃ والسلام چھُ قومن ووٚن، یا نوح قد جادلتنا فأكثرت جدالنا۔ اے نوح، تۄہہِ کوٚروٕ اَسہِ سۭتۍ واریاہ بحث۔ اکھ کٔروٕ بحث، بیٚیہِ کٔروٕ بُتٕچ۔ فأتنا بما تعدنا إن كنت من الصادقين۔ اگر پٔزۍ چھُو، أنۍ تو سُہ عذاب یُس تُہۍ بار بار تُہۍ چھِو اَسہِ دھمکاوان۔ قال إنما يأتيكم به الله۔ فرموو، وہ تو کون لائے گا؟ اللہ لائے گا۔ وما أنتم بمعجزين۔ اور تم پھر اللہ کو عاجز نہیں کر سکتے۔ یعنی یہِ چھَنہٕ میٲنۍ کٲم، کٔمۍ سٕنٛز؟ غزوہ احد، بدرس منٛز ییٚلہِ نبی علیہ الصلوۃ والسلام اوس میٚژِ پٮ۪ٹھ تُل تہٕ، ہاں، کیٛاہ کوٚر؟ لگووُکھ سُہ وَنان سارنٕے کافرن ہٕنٛدٮ۪ن أچھن منٛز۔ اللہ تعالیٰ فرموو، وما رميت إذ رميت۔ ییٚمہِ ساتہٕ حض یا رسول اللہ صلی اللہ علیہ وسلم تۄہہِ سۄ میٚژِ مۄٹھ، سیٚکہِ مۄٹھ لگٲوٕ، سۄ لگٲوٕ نہٕ تۄہہِ کینٛہہ، ولكن الله رمى۔ سۄ گٔے؟ یعنی تَمِچ سیٚکہِ منٛز گٔے تَمِچ تاثیٖر سارنٕے ہٕنٛدٮ۪ن أچھن منٛز گژھُن، یہ آپ کا کام نہیں ہو سکتا، یہ کس کا کام؟ اَکہِ دۄہ کوٚر مولوین أتھۍ پٮ۪ٹھ تقریر، أکۍ مولوی۔ وما رميت، تۄہہِ لگووُ نہٕ، إذ رميت، ییٚلہِ تۄہہِ لگوو۔ او، یہِ چھِ پَیی کٔمۍ لگوو؟ نبی علیہ السلام لگوو شُربہٕ۔ یہِ چھُ سیٖرتَس منٛز لیکھِتھ، لگوو کَمو؟ سُہ نہ حظ لگووٕ تۄہہِ، لگوو نبی علیہ السلام۔ سُہ نہ حظ لگووٕ تۄہہِ، سُہ حظ لگوو کٔمۍ؟ اللہ تعالیٰ ہَن۔ ییٚلہِ تہِ تۄہہِ چھُ سُہ لگوو نبی علیہ السلام، نعوذ باللہ دیُتُن ثٲبِت کٔرِتھ، تَتہِ اوس اللہ تعالیٰ پانَے کُس؟ خبر آو۔ اس طرح لوگ تقریر۔ یعنی یہِ چھِ یَتھ آیتَس منٛز مقصوٗدٕے چھُ یِہوٚے کہِ یہِ گوٚژھ کیٛاہ گژھُن؟ غلط فہمی دوٗر، یہِ کہِ اللہ تعالیٰ سٕنٛدِ عظمتُک احساس گوٚژھ گژھُن، یہِ گوٚژھ ذہنَن منٛز گژھُن کہِ معجزات کِس کیٛاہ ہاتھ میں۔ سۄے آیت اُلٹہٕ فِٹ کَرٕنۍ کَتھ خٲطرٕ؟ ویسے چھِ یِہِنٛدۍ اَمہِ قٕسمٕکۍ عجایبات آسان گُتٕلۍ۔ أکِس ووٚنُکھ، دوٚپُکھ، تُہۍ چھِو وَنان یہِ عالم الغیب، عالم الغیب چھِو تُہۍ وَنان۔ ییٚلہِ جبرائیل علیہ الصلوۃ والسلام آے وحی ہٮ۪تھ نبی علیہ السلامَن، دوٚپُکھ، پٔرِو گۄڈٕنِچ وحی ہٮ۪تھ۔ حضوٗرو فرموو، "ما انا بقارئ، میں پڑھا ہوا نہیں۔" اَتے گوٚو ثٲبِت۔ تٔمۍ فرموو پانے کیٛاہ؟ دوٚپُن، "ہے، یہِ کٔمۍ ووٚن؟ یہِ چھُنہٕ اَمیُک معنی۔" تِمن ووٚن، "ما انا بقارئ، ہے، نیر بہٕ پَرٕ نہٕ، کر کیٛاہ چھُکھ کران؟ ما انا بقارئ، میں نہیں پڑھتا۔" کوٗتاہ ڈوٚل معنی؟ "ما انا بقارئ، ہے، بہٕ پَرٕ۔" پَتہٕ ہورٕ کیٛاہ گژھِ اَمہِ سۭتۍ، تَمیُک چھُنہٕ۔ اے گۄڈٕنِچ وحی، سورُے چھُ معاملہٕ یہِ کہِ وحی آیہِ گۄڈٕنِچ نبوت وِزِ ابتدائی وحی۔ نبی علیہ الصلوۃ والسلامن ٲسۍ زبردست تِم آثار گھبراہٹٕکۍ، گرٕ نیوٗکھ تشریف، "زملونی، زملونی، مےٚ ترٛٲیِو ژادر۔" تہٕ سُہ سورُے واقعہ چھُنہٕ ذہنس منٛز تھاوُن کہِ أتھۍ یوت چھُ کرُن نکار کیٛاہ۔ ہے، قرآن پاکے وَنان، "انما انا بشر مثلکم"، بہٕ چھُس تۄہے ہیوٗ اِنسان۔ اَتے واضح وَنان کہِ نبی علیہ الصلوۃ والسلام تہِ چھِ کم۔ ہے، انما اَتھ منٛز یُس یہِ ما چھُ، یہِ چھُ نبی خٲطرٕ، یہِ چھُنہٕ ہُہ بدل کینٛہہ۔ "انما انا بشر مثلکم"، میں تم جیسا انسان نہیں ہوں۔ ییٚلہِ کہِ عربی گرامرس منٛز چھُ اِنّ گژھٲنی دٲخِل کَتھ انما۔ اَتھ چھِ وَنان کلمہ حصر، یہِ چھُ اَکوے لفظ آسان، یہِ چھُ طے کران انما انا بشر، یعنی کَتھ چھِ یِژٕے کہِ بہٕ چھُس تۄہے ہیوٗ اِنسان۔ قرآن پاک وَنان، "انما حرم علیکم المیتۃ"۔ مسلہٕ چھُ یِہوٚے کہِ خدایَن چھِ موٗدمٕتۍ تۄہہِ پٮ۪ٹھ کیٛاہ کٔرمٕژ؟ اَتٮ۪ن اگر نفی ترجمہٕ کرو، تیٚلہِ کیٛاہ گژھِ؟ "انما حرم علیکم المیتۃ"۔ بے شک چھُنہٕ خدایَن موٗدمُت تۄہہِ پٮ۪ٹھ حرام کوٚرمُت۔ یہِ چھُ یِمن ہٕنٛدۍ استدلال چھِ آسان یِتھی۔ اور واقعی چھُ یہِ کہِ ییٚمِس نظر آسان یِمن چیٖزن پٮ۪ٹھ، سُہ چھُ گژھان ہکا بکا، اَتھے جواب دِمو تہٕ اَتھ کُس جواب دِمو؟ یہِ پیٚیو مےٚ یاد کَتھ پٮ۪ٹھ؟ کہِ عظمتٕچ نفی کرٕنۍ اور، ہاں، اَمہِ قٕسمٕکۍ چیٖز وَنٕنۍ، ییٚمہِ سۭتۍ اللہ تبارک و تعالیٰ سٕنٛدِس شانَس منٛز کیٛاہ گژھِ؟ چاہے توہیٖن گژھِ۔ نبی علیہ الصلوۃ والسلامن اوس زبردست ناگوار گژھان۔ اَکہِ دۄہ ووٚن أکۍ صحابی ٲسۍ خطبہٕ دِوان، دوٚپُن، "من یطع اللہ ورسولہ فقد رشد"۔ ییٚمۍ اطاعت کٔر خدایہِ سٕنٛز تہٕ خدایہِ سٕنٛدِس رسول سٕنٛز، سُہ گوٚو، تٔمۍ لوٚب ہدایت۔ "ومن یعصہما"، ییٚمۍ دۄنوٕنی ہٕنٛز نافرمٲنی کٔر، "فقد ضل وغوی"، سُہ گوٚو گُمراہ تہٕ ڈوٚل وَتہِ۔ نبی علیہ السلام ووٚن، "بئس الخطیب انت"، بڑٕ بُرٕ خطیٖب چھُکھ ژٕ۔ ییٚلہِ گۄڈٕنٮ۪تھ ووٚنُن، ییٚمۍ اطاعت کٔر خدایہِ سٕنٛز تہٕ تِتھَے کٔنۍ اوس یہِ وَنُن ییٚتٮ۪ن تہِ، "ومن یعص اللہ ورسولہ"، ییٚمۍ نافرمٲنی کٔر خدایہِ سٕنٛز تہٕ رلٲیِتھ دۄنوَے، ژےٚ دوٚپُتھ، ییٚمۍ یِمن دۄنوٕنی ہٕنٛز نافرمٲنی کٔر، ضمیٖر أنِتھ ژےٚ کُنچی، پرٛناوُن اوٚنُتھ کُنُے، اَکوے دۄنوٕنی خٲطرٕ، یہِ کوٚرُتھ ژےٚ واریاہ غلط۔ اللہ کے نبی صلی اللہ علیہ وسلم تو یہ بھی برداشت نہیں کرتے۔ عیٖد ہُنٛد موقعہٕ چھُ، کورِ زٕ چھِ، زٕ ترٛےٚ کورِ چھِ یِم عیٖد پٮ۪ٹھ گٮ۪وَن بٲتھ وَنان۔ زمانہ جاہلیتس منٛز یِم جنگ ٲسۍ گٔمٕتۍ انصارن، تِمن ہٕنٛدۍ مرن والٮ۪ن ہٕنٛدۍ تعریٖف چھِ کران۔ نبی علیہ السلام عیٖد ہُنٛد موقعہٕ چھُ، دِیُکھ وننہٕ، بٲتھانا ونن تِم لۄکچہِ کورِ، کینٛہہ حرج چھُ۔ یِم لٲگۍ وننہِ، أتھۍ منٛز چھِ یِم برونٛہہ پکان، "وفینا نبی یعلم ما فی غد"۔ آز چھُ اَسہِ منٛز سُہ نبی ییٚمِس پَیی چھِ پگاہ کیٛاہ گژھِ۔ فرمووُکھ، بس کٔرِو، تھٲیِو وۄنۍ یہِ ہن نہٕ کینٛہہ۔ تہٕ نبی علیہ الصلوۃ والسلام ٲسۍ یِمن موقعن ہُنٛد خاص خیال تھاوان۔ ییٚمِس تہِ قرآن و حدیثس پٮ۪ٹھ نظر آسہِ، تَمہِ کٮ۪ن معنین مفہوٗمن ہٕنٛز پَے آسہِ، تٔمِس گژھِ انتہٲیی ناگوار ییٚلہِ سُہ اَمہِ قٕسمٕکۍ یِم چیٖز بوزِ کہِ خدایہِ سٕنٛدِ شانہٕ چھُنہٕ کانٛہہ ادبا خیالا یِوان تھاونہٕ۔ ٹھیٖک چھُ، انبیاء علیہم السلامن ہٕنٛز بُزرگی بجر کرو بیان، سُہ چھُ عینِ ایمان۔ دوستانِ خۄداہن ہُنٛد حالات وَنو، سُہ چھُ انتہٲیی ضروٗرت، دِلن خٲطرٕ چھُ سُہ بہتریٖن چیٖز۔ مگر یہِ چھُ عجیٖبٕے کہِ تیُتھ کال چھُنہٕ اَتھ باسان، یہِ گژھِ نہٕ مُکملٕے، یوٗت کال نہٕ کیٛاہ کَرو، یوٗت کال نہٕ یِم رلاوہوکھ کَتھ سۭتۍ؟ خۄداے سٕنٛدِ ذات۔ خبر آیوا کَتھ؟ قرآن پاکس منٛز چھُ سورہ شعراہس منٛز، جہنمی ییٚلہِ جہنمس منٛز آسن، تِم ونن، اَسہِ کَمہِ چیٖزن ژھُن تاوان؟ تاللہ کنا فی ضلال مبین۔ فکبکبوا فیہا ہم والغاوون وجنود ابلیس اجمعون۔ قالوا وہم فیہا یختصمون تاللہ ان کنا لفی ضلال مبین۔ قسم چھُ خۄداے سٕنٛز، أسۍ ٲسۍ سخت گمراہی منٛز۔ اذ نسویکم برب العالمین، جب ہم تم کو رب العالمین کے برابر ٹھہراتے تھے۔ آیوا کتھ سمجھ؟ أسۍ ٲسۍ دُنیاہَس منٛز یہِ وَنان پننٮ۪ن یِمنٕے معبوٗدن، تاللہ ان کنا لفی ضلال مبین۔ قسم چھُم خۄداے سُنٛد، أسۍ ٲسۍ سخت گمراہی منٛز تَمہِ ساتہٕ، اذ نسویکم، ییٚلہِ أسۍ تُہۍ برابر ٲسۍوٕ وَنان، برب العالمین، کٔمِس سۭتۍ؟ رب العالمینس برابر ٲسۍوٕ تُہۍ ٹھہراوان، أمی ژھُن اَسہِ تاوان، أمی واتنٲے کوٚت؟ اس لیے یہِ چھُ ہمیشہِ ذہنن منٛز تھاوُن، مخلوق میں سے کوئی، ہاں، اللہ کے برابر نہ ہونے پائے۔ بہرحال، یہِ پیوٚو مےٚ یَتھ کَتھِ پٮ۪ٹھ یاد، أمِس دیہاتِس کٔر نبی علیہ السلامو کیٛاہ؟ ڈانٛٹھ کہِ یِتھ کٔنۍ مہٕ وَن، یۄس کَتھ معقوٗل آسہِ سۄے وَن۔ وعن جابر بن عبد الله رضي الله عنه عن رسول الله صلى الله عليه وسلم قال: أذن لي أن أحدث عن ملك من ملائكة الله من حملة العرش، إنما بين شحمة أذنيه إلى عاتقيه مسيرة 700 عام. رواه أبو داود. جابر ابن عبداللہ رضی اللہ عنہ نبی علیہ السلام ہُنٛد یہِ فرمان نقل کران، أذن لي أن أحدث عن ملك۔ نبی علیہ السلام فرموو، مےٚ آو اجازت دِنہٕ، بہٕ وَنہٕ تٔمِس فرشتہٕ سٕنٛز کَتھ، تٔمِس فرشتہٕ سٕنٛز تفصیٖل وَنہو بہٕ تۄہہِ۔ عن ملك من ملائكة الله، خۄداے سٕنٛدیو فرشتو منٛز چھُ فرشتہٕ اکھ، من حملة العرش، حاملین عرشو منٛز، یِم عرشس چھِ، یِمن ہُنٛد وُنہِ آو ذِکر۔ تِمن فرشتن ہُنٛد آو مےٚ اجازت دِنہٕ، بہٕ کرو تۄہہِ تِمن متعلق تھوڑا بیان۔ إنما بين شحمة أذنيه، بلا شبہ تٕہنٛدٮ۪ن کنن ہٕنٛزن پھیژو پٮ۪ٹھ، إلى عاتقيه، کنن ہٕنٛزو دۄیو پھیژو پٮ۪ٹھ دۄین پھیکٮ۪ن تام۔ یہِ چھُ یوٗتاہ، مسيرة 700 عام، 700 ؤری لگن اتھ پکنس۔ کٔژ ہتھ ؤری؟ یہِ چھو تۄہہِ پَے، ییٚتہِ پٮ۪ٹھ یوٚتام کوٗتاہ دوٗر چھُ آسان؟ چھُنہ کم؟ باقٕے جسم کیٛاہ آسہِ؟ باقٕے کیٛاہ آسہِ؟ کان کی لو سے لے کر کندھے تک کتنی مسافت ہے؟ 700 سال کی مسافت۔ سُہ فرشتہٕ کیٛاہ آسہِ؟ ایسے فرشتے حاملین عرش ہیں۔ بہرحال، مےٚ ووٚن تۄہہِ، یِم ہٮ۪کو نہٕ تصورس منٛز تہِ أنِتھ۔ کیا ہے اللہ کا نظام، وہ خدا ہی بہتر جانتا ہے۔ وعن زرارة بن أوفى أن رسول الله صلى الله عليه وسلم قال لجبرائيل: هل رأيت ربك؟ فانتقض جبرائيل وقال: يا محمد، إن بيني وبينه 70 حجابا من نور، لو دنوت من بعضها لاحترقت، هكذا في المصابيح. ورواه أبو نعيم في الحلية عن أنس، إلا أنه لم يذكر فانتقض جبريل. زرارہ ابن اوفا، تابعی چھِ یِم، کوفہس منٛز ٲسۍ، بصرہس منٛز ٲسۍ یِم قاضی، زبردست عالم فاضل، ٲسۍ انتہٲئی متقی پرہیزگار۔ اَکہِ دۄہ چھِ نماز پرناوان، نمازِ منٛز پوٚرُکھ، فَإِذَا نُقِرَ فِي النَّاقُورِ، جب صور میں پھونک ماری جائے گی۔ یُتھ گوٚو غلبہٕ یِمن ہیبتُک، اسی وقت جان دیُت زرارہ ابن اوفا۔ دپان نبی علیہ الصلوۃ والسلامو فرمو اکہِ دۄہ لجبرائیل، جبرائیل علیہ السلام۔ اکہِ دۄہ فرمو حضرت نبی اکرم صلی اللہ علیہ وسلم، هل رأيت ربك؟ ژےٚ چھُتھ نا خۄدا؟ فانتقض جبرائیل، جبرائیل علیہ السلام ژاے تھتھراے۔ کیٛاہ ژاے؟ أي ارتعد ارتعادا شديدا من عظمة السؤال۔ سوال کہِ اَمہِ عظمتُک ژاو یُتھ ہٲبتھ کٔمِس؟ تِمن کیٛاہ؟ تھتھرا۔ وقال يا محمد، عرض کوٚرُکھ، یا رسول اللہ، محمد صلی اللہ علیہ وسلم، إن بيني وبينه 70 حجابا من نور۔ مےٚ تہٕ پروردگارس چھِ نوٗرٕکۍ 70 پردٕ۔ کٔژ پردٕ؟ 70 پردٕ چھِ مےٚ تہٕ پروردگارس درمیان نوٗرٕکۍ۔ لو دنوت من بعضها، اگر بہٕ کُنہِ پردس نزدیٖک گژھٕ نا، تِمو منٛز لاحترقت، مےٚ جل جاؤں۔ 70 پردن منٛز اگر بہٕ کتھ نزدیٖک گژھٕ، کُنہِ پردس نزدیٖک، اتھ چھنہٕ 70 ہٕنٛز کتھٕے تہٕ آز چھُنہٕ اللہ تبارک و تعالیٰ کا تو تصور ہی نہیں ہے، کیسے دیکھ سکتا ہوں؟ آپ نے کیسا سوال کیا؟ آوا سمجھ؟ یاد تھٲیِو، یِم پردٕ چھِنہٕ، اللہ تعالیٰ چھُنہٕ پردن منٛز کینٛہہ، کیونکہ یۄس پردس منٛز چھُ آسان، وہ مغلوب ہوتا ہے۔ یِم چھِ جبرائیل علیہ السلامن برونٛہہ کنہِ یِم پردٕ یِوان۔ خبر آوا کتھ؟ کیٛاہ یِوان؟ هو عبارة عن كمال الله تعالى ونقصان جبرائيل۔ یہِ چھُ خداے سُنٛد کمال تہٕ نقص چھُ کمن؟ جبرائیل علیہ السلامن۔ والحجاب من طرف جبرائيل۔ یِم پردٕ چھِ کٕہٕنٛدِ سایڈٕ؟ جبرائیل علیہ الصلوۃ والسلام۔ آو حض کتھ سمجھ؟ تو میں جل جاؤں گا اگر کسی پردے کے نزدیک ہوا۔ اتھ چھُنہٕ خداے وٕچھنٕچ کتھ۔ خبر کٲشِر رٮ۪وایتس چھُوا تۄہہِ سۄ اکھ بوٗزمٕژ؟ اَکہِ دۄہ گوٚو جبرائیل علیہ الصلوۃ والسلامن، یہِ چھِ کٲشِر رٮ۪وایتس چھَنہٕ یہِ کُنی۔ مگر کٲشرٮ۪ن مےٚ باسان اَکہِ کوٗنہٕ پٮ۪ٹھ بیٚیہِ کُن تام کٔمۍ تام چھُ کوٚرمُت کَمہِ دۄہ چلان خوٗب کٔشیٖرِ منٛز۔ جبرائیل علیہ السلامس گوٚو اَکہِ دۄہ دِلس منٛز خیال کہِ اگر نہٕ بہٕ نۄمن وحی اَنہٕ تہٕ یِم تہِ کیٛاہ کَرن؟ یُتھُے یہِ خیالٕے آو تہٕ پَتہٕ ہسا گٔے تِم کٲم، تِم یُتھُے وحی اَننہِ گٔے تور، تہٕ تَتہِ دوٚپُکھ، بیٚیہِ کھٔسِو ہیوٚر، بیٚیہِ کھٔسِو ہیوٚر، واتان واتان تَتہِ وٕچھِکھ عمامہٕ لٲگِتھ کُس تام۔ ییٚلہِ نظر ترٛٲو تِم حضرت نبی اکرم صلی اللہ علیہ وسلم۔ ہو، دوٚپُکھ، بہٕ کَتھ چھُس سونٛچان اگر مےٚ اَنے وحی؟ ییٚتہِ دِوان تہِ سُے تہٕ نِوان تہِ چھُس بہٕ تِمنٕے نِش۔ بوٗزمُت چھُوا یہِ؟ ہاں؟ یہ تو زندیقیت۔ یہِ چھُ سیوٚدُے کیٛاہ وَنان؟ کُفُر۔ اَمیُک معنی گوٚو، تیٚلہِ چھُ خۄداے تہِ نبی علیہ الصلوۃ والسلامٕے تہٕ پیغمبر تہِ چھُ وَنان کَم۔ جبرائیل علیہ الصلوۃ والسلام کیٛاہ وَنان؟ اگر بہٕ پردس نزدیٖک گژھٕ، سوال کران نبی علیہ السلام، ژےٚ چھُیا خۄداے وٕچھمُت؟ آو کَتھ؟ رؤیت باریُک مسلہٕ وَنیو نا، تَتھ مُتعلِق آو مستقل باب پَتھ کُن۔ اللہ تعالیٰ کی عظمت اور اس کی شان تو بہت اونچی ہے۔ اس لیے گژھِ ذہن آسُن ایمان وٲلۍ سٕنٛدِس اَتھ معاملَس منٛز حساس۔ یِمن ایرے غیرے مولوین ہٕنٛز کَتھ بوزنہٕ وِزِ گژھِ بڑٕ محتاط روزُن۔ یہ کبھی ایسی بیوقوفی کی بات کہتے ہیں، ان کو پتہ ہی نہیں ہوتا ہم کہاں جا رہے ہیں۔ نہ، نہ، اَتہِ پھسن عوام یِمو۔ اگر باغس اوس محمد افضلس دوا کرُن، گۄڈٕ اوس 10 مٲہرن پرٛژھان کہِ اَتھ کُس دوا گژھِ شاندار۔ اور ڈاکٹرس نِش اوس گژھان، گۄڈٕ اوس تحقیٖقات کران، محمد افضلس ٲس پَے آسان ڈسٹرکٹ پُلوٲمِس منٛز کُس ڈاکٹر کیُتھ چھُ۔ مگر یُتھُے مولوی واز اوس دیٖن بوزان، تَمہِ ساتہٕ اوس وَنان تٔمِس، ییٚمِس بِچٲرِس دوٗنہٕ سازٕچ پَیی چھِ۔ پَتہٕ کھسہِ ہا تٔمِس مولوِس کِنہٕ یہِ کھسہِ محمد افضل؟ ؤنِو۔ تٔمِس کھسہِ۔ وَنُن چھُ سہل، یہِ کھسہِ مولوی۔ کہنا آسان ہے یہ، لیکن معاملہ بڑا سنگین ہے۔ نبی علیہ السلام فرماو، "ان هذا العلم دین فانظروا عمن تاخذون دینکم۔" یِہوٚے علم چھُ سون دیٖن، اس لیے ٲسۍزیو گۄڈٕ وٕچھان دیٖن کٔمِس نِش چھُ حٲصِل کران۔ قرآن و حدیث پرن وٲلِس ماہرس چھُ اکھ چیٖز، اگر نہٕ تٔمِس پَے آسہِ، فرٛاڈ تہِ وَنہِ نہٕ کم سے کم سُہ۔ سمجھے نہیں بات؟ اور یہ لوگ ہیں جن کو، جس نے علم باقاعدہ پڑھا نہ ہو، وہ ایسی کبھی بیوقوفانہ بات کرے گا، اس کو معلوم ہی نہیں ہوگا میں کہاں جا رہا ہوں۔ وعن ابن عباس رضي الله عنهما قال: قال رسول الله صلى الله عليه وسلم: إن الله خلق إسرافيل منذ يوم خلقه صافا قدميه لا يرفع بصره، بينه وبين الرب تبارك وتعالى 70 نورا، ما منها من نور يدنو منه إلا احترق. رواه الترمذي وصححه. ابن عباس رضی اللہ عنہ فرمان، نبی علیہ الصلوۃ والسلام فرمو، ان اللہ خلق اسرافیل، اللہ تعالیٰ ہن کوٚر فرشتہٕ پٲدٕ کُس؟ منذ یوم خلق، ییٚمہِ دۄہ پٲدٕ کوٚرُن، تنہٕ پٮ۪ٹھے اللہ تعالیٰ ہن کوٚر اسرافیل علیہ السلام پٲدٕ۔ منذ یوم خلقہ صافا قدمیہ، ییٚمہِ دۄہ پروردگارن سُہ پٲدٕ کوٚر، سُہ چھُ تنہٕ پٮ۪ٹھ پننٮ۪ن کھورن پٮ۪ٹھ کھڑا۔ تٔتی چھُ پننہِ جایہِ کیٛاہ؟ لا یرفع بصرہ، پننہِ نظرِ تہِ چھُنہٕ ہیوٚر کُن تُلان کِہیٖنۍ۔ یوٗتاہ با ادب چھُ بِہِتھ کٔمِس برونٛٹھ؟ اللہ تعالیٰ۔ بینہ و بین الرب تبارک و تعالی 70 نورا، تٔمِس تہٕ پروردگارس درمیان چھِ 70 نوٗر۔ ما منها من نور، تِمو ستتھو نوٗرو منٛز چھُ ہر نوٗر تیُتھ، یدنو منہ، یس اگر قریب تس تِم گٔے، الا احترق، وہ جل جائیں۔ یِتھ کٔنۍ پٮ۪ٹھ کَنہِ آو جبرائیل علیہ السلامس متعلق، یِہوٚے چھُ تٔمِس اسرافیل علیہ السلام، ییٖتۍ عظیٖم ژورو فرشتو منٛز جبرائیل علیہ السلام، ان کی یہ حالت ہے۔ اور أسۍ ییٚلہِ مولوی بیان کران واز، تو وہ اللہ تعالیٰ کی عظمت کا کوئی خیال ہی نہیں ہے۔ کیٛازِ چھِ اَتٮ۪ن اسرافیل علیہ السلام کھڑا؟ شارحین فرماوان، صور پھونکنے کے لیے تیار ہے۔ تِمن چھِ کٲم سۄے، اس لیے یُتھُے اجازت تِمن میلی یوت، بس ایک آواز ہوگی اور اذا زلزلت الارض زلزالها، ان زلزلة الساعة شيء عظيم، قیامت کا زلزلہ بڑا سخت ہوگا۔ انتظارس منٛز چھِ کم؟ حضرت اسرافیل علیہ السلام۔ تَنہٕ پٮ۪ٹھ چھِ کھڑا تٔتھۍ۔ أسۍ چھِ تٔتھۍ صوٗرس تلہٕ کنہِ عٲشس منٛز، نہ ٹینشن تہٕ۔ یہِ چھِ یِژٕے ہِش مثال، کُنہِ علاقس چھُ آسان بُنیُل یِنہٕ وول، زٔمیٖنس چھُ آسان ہیوٚتمُت کیٛاہ کرُن۔ بازرس منٛز چھِ پکن وٲلۍ پکان آسان بایکن پٮ۪ٹھ، گاڑٮ۪ن پٮ۪ٹھ، اندازے نہٕ، تہٕ أتھۍ سۭتی چھِ کُنی دٕنن گژھان اور ساری بستی کا ستیاناس ہو جاتا ہے۔ بالکل چھِ أسۍ تِتھَے کٔنۍ تٔتھۍ بُنلِس تلہٕ کنۍ گۄناہن منٛز غرق، احساس بھی نہیں ہے کہ کس وقت کیا ہوگا۔ اور وۄنۍ اگر تتھ پٮ۪ٹھ نظرِ چھنہٕ اَسہِ کِہیٖنۍ، کم سے کم یہِ چیٖز چھُ طے، دُنیہکیو ممالکو یِم ایٹمی ہتھیار بنٲے ساروٕے، اور بالکل چھِ بٹنن پٮ۪ٹھ تِم۔ اگر کٲنٛسہِ کُنہِ ساتہٕ خاندارنہِ سۭتۍ تیزر گوٚو، کٲنٛسہِ تِمو منٛز بڑیو وزیرو منٛز کھوٚتُس شرارت، اگر تٔمۍ بٹنہٕ اکھ دباونو، ہاں، معموٗلی پیٖنتِس پٮ۪ٹھ ہیٚکہِ سٲرسٕے دُنیاہَس کیٛاہ بٔنِتھ؟ راکھ کا ڈھیر۔ تٔتھۍ پٮ۪ٹھ چھِ أسۍ کھڑا گۄناہَن منٛز اَصٕل پٲٹھۍ۔ کسی وقت بھی کچھ بھی ہو سکتا ہے۔ اگر معموٗلی دۄن مُلکَن گٔے وٕنکٮ۪ن کینٛہہ پانہٕ ؤنۍ تیزر، أتھۍ سۭتۍ دُطرفہ رلیو، یُس ترٛیٚیِمہِ جنگِ عظیٖمَس کُن سٲری چھِ کیٛاہ کران؟ کیا ہوگا، کچھ بھی نہیں معلوم ہو کیسے ہو سکتا ہے۔ بہرحال، یِہوٚے چھِ حالت۔ اسرافیل علیہ الصلوۃ والسلام صور پھونکنے کے لیے تیار ہیں اور ہم اپنے زندگی غفلت میں گزار رہے ہیں۔ اللہ تعالیٰ دِیِن سمجھنُک توفیق۔ وعن جابر رضي الله عنه أن النبي صلى الله عليه وسلم قال: لما خلق الله آدم وذريته قالت الملائكة: يا رب، خلقتهم يأكلون ويشربون وينكحون ويركبون، فاجعل لهم الدنيا ولنا الآخرة. قال الله تعالى: لا أجعل من خلقته بيدي ونفخت فيه من روحي كمن قلت له كن فكان. رواه البيهقي في شعب الإيمان. ابتدائے تخلیقُک چھُ یتھ منٛز تہِ ذکر۔ جابر رضی اللہ عنہ فرمان، نبی علیہ الصلوۃ والسلام فرمو، لما خلق الله تعالى آدم وذريته، ییٚلہِ اللہ تعالیٰ ہن آدم علیہ السلام تہٕ آدم علیہ السلام سٕنٛز ذُریت بنٲو۔ فرشتو ونیو نا، اکھ قرآن پاکس منٛز چھُ تِمو دوٚپُکھ، ژےٚ کیٛازِ بنووُتھ سُہ یُس کیٛاہ کرِ؟ بہرحال، وۄنۍ ییٚلہِ باسیو تِمن وۄنۍ تہٕ بنووُکھ۔ یِمو ووٚن فرشتو، یا رب خلقتهم، ژےٚ کٔرِتھکھ یِم پٲدٕ، یأکلون و یشربون، کھٮ۪وان تہِ، چٮ۪وان تہِ، وینکحون، نکاح تہِ کران، ویرکبون، سوٲرۍ تہِ کران، جہازن منٛز وُڑان، عٲشا کران۔ أسۍ تھٲیِتھ نہ چھُ اَسہِ کیٛاہ کرُن؟ نہ کھیوٚنُے، نہ چیوٚنُے، نہ نکاحٕے کرٕنۍ، یِم مزہ تھٲیِتھ نہٕ اَسہِ کِہیٖنۍ۔ یِمن تھٲیِتھ کیٛاہ؟ پروردگار، وۄنۍ چھِ سون درخواست اکھ، فاجعل لهم الدنيا ولنا الآخرة۔ یِہِنٛدِ خٲطرٕ تھٲو دُنیا، سانہِ خٲطرٕ تھٲو تُہۍ ٲخرت۔ وۄنۍ کَرن یِم ییٚتے عٲش۔ اَمیُک معنی گوٚو یہِ کہِ دُنیاوی دِوان یِمنٕے، مگر اَسہِ دِنۍ۔ یا چھُ مُمکِن یہِ تہِ آسہِ مطلب یہِ کہِ وۄنۍ تھٲو سُہ دُنیا برقرار کیٛاہ؟ ہمیشہِ یِمنٕے خٲطرٕ، مگر اَسہِ گوٚژھ کیٛاہ آسُن؟ ٲخرت چہِ نعمتہٕ یِم جنتس منٛز، تِم گٔژھۍ آسنہِ اَسہِ۔ قال الله تعالى، اللہ تعالیٰ فرموو، لا أجعل من خلقته بيدي، بہٕ بناون نہٕ سُہ یُس مےٚ پننیو اتھو بنوو۔ ونفخت فيه من روحي، پنُن روح ترٛوومس۔ کمن؟ تِمن ہٕنٛدۍ پٲٹھۍ۔ قلت له كن فكان، یِمن مےٚ ووٚن کُن، بٔنِو تہٕ تِم بنے۔ آوا سمجھ؟ یِم مےٚ پننہِ اتھٕ بنٲے، پنُن روح ترٛوومکھ، تِم تہٕ نۄم تھاوکھ نہٕ بہٕ، تِم بناوکھ نہٕ بہٕ نۄمن ہی، کمن ہی؟ یِمن مےٚ ووٚن کُن تہٕ فکان، تِم بٔنِو تہٕ تِم بنے۔ یعنی مطلب چھُ، اِنسان آو بڑٕ حساب سان بناونہٕ۔ تُہۍ ؤنِو کُن فیکُن، سُہ تھاوو نا بہٕ تۄہہِ برابر؟ ایسا نہیں ہو سکتا۔ خبر آو سمجھ؟ حدیث پاک سۭتۍ گوٚو ثٲبت افضل کم چھُ؟ کمو کھۄتہٕ۔ یہِ چھُ زبردست اکھ مسلہٕ کُتُبِ احادیثن منٛز یِوان، انسان افضل ہے، فرشتے افضل۔ مُختٔلِف تفصیٖلات چھِ پننہِ پننہِ جایہِ وَنان، مگر تحقیٖقی کَتھ چھِ یہِ کہِ اِنسانَن تہِ چھِ زٕ قٕسٕم، فرشتن تہِ چھِ زٕ قٕسٕم۔ فرشتن چھِ زٕ قٕسٕم، خواص تہٕ فرشتہٕ، عوام فرشتہٕ۔ خواص چھِ ژور، جبرائیل، میکائیل، اسرافیل اور عزرائیل۔ یِم کیٛاہ چھِ؟ خاص۔ باقٕے گٔے عام فرشتہٕ۔ اِنسانو منٛز چھِ حضرات انبیاء علیہم الصلوۃ والسلام، خواص بشر اور صحابہٕ صٲب، دوستانِ خداے اور نیک ایمان وٲلۍ، یِم گٔے عوام۔ یِم کیٛاہ گٔے؟ یُتھ نہٕ کٔرِو کَتھ فاسق فاجر تہٕ کٲفرن ہِنٛز، اَسہِ ہٮ۪ن نابکارن ہِنٛز، اَسہِ ہٮ۪ن یہِ مُقابلہٕ کَرُن فرشتن سۭتۍ، یہِ چھِ بیوقوٗفی۔ خبر آوٕ کَتھ سمجھ؟ مسلہٕ چھُ سون۔ خواص انسان افضل ہیں خواص ملائکہ اور عوام ملائکہ۔ خبر آوٕ؟ اِنسانو منٛز یِم خاص چھِ، یِم چھِ افضل عام ملکن کھۄتہٕ تہِ تہٕ خاص ملکن کھۄتہٕ تہِ۔ البتہ خاص ملک چھِ افضل خاص اِنسانو، یِمو عام اِنسانو کھۄتہٕ۔ ہاں۔ خاص ملک چھِ افضل عام، یعنی صحابہٕ صٲبو کھۄتہٕ، ہاں، دوستانِ خدا ہٕنٛدِ کھۄتہٕ چھِ زیادٕ کم افضل؟ خاص یِم ژور فرشتہٕ۔ پتہٕ روٗدۍ عام فرشتہٕ کیٛاہ؟ عام اِنسان۔ تو عام فرشتہٕ چھِ افضل کمن ہٕنٛدِ کھۄتہٕ؟ عام اِنسانن ہٕنٛدِ کھۄتہٕ۔ کمن کھۄتہٕ؟ عام اِنسانن ہٕنٛدِ کھۄتہٕ چھِ۔ بہرحال، اگر کُلس پٮ۪ٹھ نِمو، انبیاء علیہم السلامن ہٕنٛدۍ برکت چھِ توتہِ کم سے کم یہِ ہن کہِ اِنسانٕے چھِ افضل کمو کھۄتہٕ؟ فرشتو کھۄتہٕ۔ مگر سٲری نہٕ۔ انبیاء علیہم الصلوۃ والسلام اعتبار چھِ، چونکہ تِم تہِ چھِ اِنسانن منٛزٕے یِوان، کر کے چھِ جنسِ بشرٕے افضل کمہِ کھۄتہٕ؟ جنسِ ملائکہ کھۄتہٕ۔ یہِ چھُ بکثرت رِوایتن منٛز، اَڑٮ۪ن جایَن چھُ باسان یِکُن اِشارٕ گژھان، اَڑٮ۪ن یِکُن، مگر تحقیٖقی کَتھ چھِ یِہوٚے کہِ خواص انبیاء، خواص انسان خواص ملائکہ سے بہتر ہے اور خواص ملائکہ عام انسانوں سے کیا ہے بہتر۔ اور عام انسان معنی گٔے نیکوکار، باقٕے وَنُن کم، گۄناہ گارن یا کٲفرن گوٚو نہٕ شامِل۔ بہرحال، اتھ منٛز تہِ آو امہِ کُے ذِکر ابتداء تخلیٖقس وِزِ فرشتن ہٕنٛدِ امہِ کتھِ ہُنٛد ذِکر اور پروردگار سٕنٛدِ امہِ جوابُک تذکر۔ اتھ بابس چھِ وۄنۍ کمٕے روایت، انشاءاللہ یِم پرو آیندہ۔ اللہ تعالیٰ دِیِن سمجھنُک توفیق۔ پروردگار کٔرِن پنٕنۍ عظمت عطا، پننہِ قدرتُک احساس دِیِن اللہ تبارک و تعالیٰ۔ اور بیٚیہِ حضرات انبیاء علیہم الصلوۃ والسلام اور دوستانِ خدا ہٕنٛز محبت کٔرِن پروردگار عطا۔ اور بیٚیہِ دِیِن اللہ تبارک و تعالیٰ آخرت خٲطرٕ تیٲری کرنہٕ۔